أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين. يخادعون الله والذين آمنوا وما يخدعون إلا أنفسهم وما يشعرون. في قلوبهم مرض فزادهم الله مرضا ولهم عذاب عليم بما كانوا يكذبون. وإذا قيل لهم لا تفسدوا في الأرض قالوا إنما نحن مصلحون. ألا إنهم هم المفسدون ولكن لا يشعرون. وإذا قيل لهم آمنوا كما آمن الناس قالوا أنؤمن كما آمن السفهاء. ألا إنهم هم السفهاء ولكن لا يعلمون. وإذا لقوا الذين آمنوا قالوا آمنا وإذا خلوا إلى شياطينهم قالوا إنا معكم إنما نحن مستهزئون. آمنت بالله صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم إنا نسألك علما نافعا ورزقا حلالا طيبا وعملا متقبلا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. ربنا زدنا علما، ربنا زدنا علما، ربنا زدنا علما. آمين يا رب العالمين. السلام عليكم ورحمة الله وبركاته. مش فاهمين كويس السيد بخير إن شاء الله. بشس تحساني هند ستا شكر وزار جدو شوفان كمتي وقت كران جميع قرآن كلاس خطر حضرت لا دین سارنی بوڑ اعزاز مے باپت بی کرن ساری یم سین انٹینشن شاسا یم نیت شاسا سین تم کرن پیوریفائی کانسٹنٹلی بی تم کرن تم بنائیں سنسیر بی یتن اس سارنی دینش خدمت کرن مانے کس دم استانے پران پارن تو پرناون تو بی کرن اس عدد لا حسن الخاتمة عطا مطلب مارون تکرن ایمان سر عطا تو مطالعہ قرآن کے حوالے چھے اس ونکینس سور بقرہ پران الحمدللہ پت ملٹ پر اس کر کوشش پت ملٹ سے اس پر سات آیت پر اس مطلب دون سیشن اصلی ویتر سیشن آئے پس انٹرڈکشن یم پت ملٹ سیشن اس دیم اس یمن سات آیت پر مشتبہ الحمدللہ تو آز پکو اس ام برو ان شاء اللہ تو بہ کر تھوڑا ریوائنڈ پتمس پہ زی پتم کیا پورس یہ پتم پورس یہ اخ رکو چھنا گڈنک رکو سو کر اس کمپلیٹ پتم لٹے الحمدللہ ونکنس چھ اس تم پتہ پکن یس گڈنس پیسج اس یا ونکنس یا تچ ونان اس گڈنک رکو سو کر اس کمپلیٹ الحمدللہ تو پتمس رکوس مز اللہ تعالیٰ ایمانچ کت کران ات مز پہ یمن ست کت کران یمن ایمان والین باپت بیم غیر ایمان والی آسن غیر مسلم آسن ڈسبلیورس یمو نا ایمان ان تمن تہندس بارس مز کت کران اللہ تعالیٰ تو اللہ تعالیٰ فرمان یم ایمان وال یمو ایمان اون تم ہسا ہدایت پہ الائکہ علی ہدی من ربہم پنس رب سند ہدایت پہ تم و الائکہ ہم المفلحون یم ہسا تم لوگ یم کامیاب یم یہ تہ کامیاب بی آخرتس مز تہ کامیاب ان الذین کفروا سواء علیہم انذرتہم ام لم تنذرہم لا یؤمنون بتحقیق
یمو لوکو کفر کور یمو لوکو مون کہین یمو لوکو نے ایمان ان کہین رسول پاک صلی اللہ علیہ وسلم پٹ کہین تمن چھ ہشی کتھا چاہے تو تمن انذار کرو چاہے تو تمن چاہے نو تو تمن انذار کرو کیا یا تو آپ ان کو ڈراؤ یا نہیں ڈراؤ یہ ایک ہی بات یمن نش ہشی کتھا مطلب کنس نا ونان چھ ہشی کتھا یمن چھ گمت سوئی بش یمن من تو تھی خبر کوتا چھ واز پر یمن چھ ہٹ بون وسان کہین بیٚیہِ یِہنٛد کیازِ چھُنہٕ ہٹہِ بۄن وَسان کیازِ کہِ یِمن چھُ اللہ تعالیٰ ہن قُلف تھوومُت ختم اللہ علی قلوبِہِم یِہنٛدٮ۪ن دِلن پٮ۪ٹھ چھُ ترٲوِتھ کیاہ سیٖل ترٲوِتھ یِمن چھُ ویکٕس ترٲوِتھ یہِ ویکٕس چھُنہ آسان ویکٕس مطلب اکھ مِثال ویکٕس ییٚلہِ کُنہِ چیٖزس پٮ۪ٹھ تھاوان سُہ چھُ کَور کران پوٗرٕ سو یِہنٛدۍ دِل چھِ کَور گٔمٕتۍ امہِ سیٖلہٕ سۭتۍ یِمن یِہنٛدٮ۪ن دِلن پٮ۪ٹھ چھُ پردٕ پٮ۪ٹھ اس لیے یِم ہٮ۪کن وۄنۍ اصل وٕچھِتھ کینٛہہ کیازِ کہِ دِل چھُ اِنسان سٕنٛدِ باڈی ہُنٛد اکھ مرکز ییٚتہِ نَس صحیح چھُ صحیح تہٕ غلطُک فٲصلہٕ چھُ گژھان اگر بہٕ نٮ۪بر گژھٕ پتہٕ آسہِ مےٚ کینٛہہ مطلب زٕ آپشن مِلان مےٚ غلط کرنُک تہٕ بیٚیہِ صحیح کرنُک اگر مےٚ دِل صحیح آسہِ اگر مےٚ دِل صحیح مانن منٛز ایمانس پٮ۪ٹھ آسہِ تیٚلہِ بہٕ کرٕ کیاہ چوٗز بہٕ کرٕ اصل چوٗز بہٕ کرٕ صحیح چوٗز بہٕ کرٕ نہٕ غلط چوٗز کینٛہہ اگر وۄنۍ یہِ دِل ڈیڈ آسہِ یہِ آسہِ موٗدمُت أمِس منٛز آسہِ نہٕ سۄ ملامتٕچ یہِ نفسِ لوامہ آسہِ نہٕ اتھ منٛز روٗدمُت کِہیٖنۍ نہٕ یُس ملامت چھُ کران اگر نہٕ اتھ منٛز سُہ آسہِ کِہیٖنۍ نہٕ اگر یہِ ڈیڈ آسہِ یہِ ہیٚکہِ نہٕ تیٚلہِ پرزنٲوِتھ صحیح تہٕ غلط کِہیٖنۍ نہٕ یہِ دَپہِ غلطس تہِ صحیح یِتھ پٲٹھۍ ابوٗ جہلس برونٛٹھ کَنۍ کیاہ اوس نوٗر اوس برونٛٹھ کَنۍ رسول پاک صلی اللہ علیہ وسلم رحمت للعالمین اوس تِمن برونٛٹھ کَنۍ مگر یِمن کیاہ اوس یِم ٲسۍ أنۍ گٔمٕتۍ یِہنٛدۍ دِل ٲسۍ سخت گٔمٕتۍ یوٗتاہ زِ یِم ہیٚکہِ نہٕ پرزنٲوِتھ کینٛہہ کیازِ ہیٚکہِ نہٕ پرزنٲوِتھ کیازِ کہِ یِمن اوس ایٖگو یِمن اوس اَنار ہے نہ سا أسۍ کیازِ یہِ کیازِ ترٛاوہون أسۍ مطلب یہِ چھُ بنوو ہاشمہِ منٛز أسۍ کیازِ تھاوہون یہِ سردار بَنٲوِتھ پَنُن پیغمبر یہِ کیازِ دِمو أمِس یہِ کیازِ مانو نہٕ أسۍ پیغمبر ختم اللہ علی قلوبِہِم وعلی سمعِہِم بیٚیہِ یِہنٛدۍ یِم بوزنٕچ یۄس کیفیت چھِ یِمن بوزنٕچ یۄس کیپیسِٹی چھِ یِمن یہِ چھِ یِمن سلب کرنہٕ آمٕژ یِمن پٮ۪ٹھ تہِ چھُ اَسہِ پردٕ تھوٚومُت ٹھیٖک وعلی ابصارِہِم غِشاوہ بیٚیہِ یِہنٛدٮ۪ن أچھن پٮ۪ٹھ یِہنٛدِس وِجنس پٮ۪ٹھ یہِ چھُنہٕ ییٚنس أچھ آمٕتۍ استعمال کرنہٕ کینٛہہ ابصار چھُ تِمن بصر منٛز بصر مطلب گوٚو وِجن کٲنٛسہِ چھِنا وَنان أسۍ ژٕ چھُکھ دوٗر اندیش ژٕ چھُکھ فور سایٹ فار سایٹڈنیس ہسا چھُکھ ژٕ مطلب ژٕ چھُکھ دوٗر اندیش ژٕ چھُکھ وٕچھان برونٛٹھ تہِ بٕتھِ کیاہ گژھِ ژےٚ چھُ سُہ پتہ چلان بٕتھِ کیاہ گژھِ مطلب ییٚتہِ یِم سٲنۍ زِٹھۍ چھِ آسان تِمن چھُنہ آسان پاے تِم چھِ وَنان اَسہِ گۄڈٕنیتھٕے نا یا چھُ غلط کٲم یہِ چھِ غلط کٲم یہِ ہیٚکَکھ نہٕ ژٕ کٔرِتھ کیٚنٛہہ اَمہِ سۭتۍ واتی ژےٚ نۄقصانٕے تِمن تِم کیاہ چھِ وَنان یہِ کیازِ کہِ تِمو چھُ آسان تجرُبہٕ کوٚرمُت تِمن چھُ آسان کیاہ دوٗر اندیشی آسان یِتھے پٲٹھی یِمن چھُ سُہ مۄکلیومُت یِم ہیٚکن وۄنۍ وٕچھِتھ کیٚنٛہہ حالانکہِ یِمن چھِ أچھ کیازِ آیہِ نہٕ استعمال یِتھ پٲٹھۍ سورہ بلدس منٛز چھُ اللہ تعالیٰ فرمان علم نج اللہ عینین کیاہ اسہِ دِژو نہ تۄہہِ زٕ أچھِ عینین عینین گٔے زٕ عین گوٚو اکھ عینین گٔے زٕ یِنس کوٚر نہٕ اللہ تعالیٰ ہن تہِ استعمال کیٚنٛہہ یِنس کوٚر اللہ تعالیٰ ہن بصر استعمال ابصار یعنی ییٚمِس وِجن آسہِ یِمن یِہُنٛد وِجن چھُ ختم گوٚمُت یِم ہیٚکن نہٕ وۄنۍ رسول پاک صلی اللہ علیہ وسلم پرزٲوِتھ کیٚنٛہہ یِم ہیٚکن نہٕ اسلامس پرزنٲوِتھ کیٚنٛہہ یِم ہیٚکن نہٕ قۄرانس پرزنٲوِتھ کیٚنٛہہ حالانکہِ اِٹ اِز دیر لینگویج مگر یِم ہیٚکن نہٕ پرزنٲوِتھ کیٚنٛہہ وَلَہُمْ عذابٌ عظیٖم یِہنٛدِ خٲطرٕ ہسا چھُ خطرناک سزا تھوٚومُت اللہ تعالیٰ ہن تیار وَلَہُمْ عذابٌ عظیٖم یِہنٛدِ خٲطرٕ ہسا چھُ خطرناک سزا ٹھیٖک یہِ ٲس گۄڈنِچ پیسیج یہِ ٲس گۄڈنیُک رُکوع اتھ منٛز آیہِ اسہِ زٕ طبقہٕ اکھ ٲسۍ ایمان وٲلۍ دوٚیِم اوس تِم یِم بے ایمان ٲسۍ یِم کٲفِر ٲسۍ یِمو نہٕ رسول پاک صلی اللہ علیہ وسلم پٮ۪ٹھ ایمان اوٚن کِہیٖنۍ نہٕ وۄنۍ وٕچھو أسۍ ترٛیِم طبقہٕ یۄس یِمن خٲطرٕ یِمن پٮ۪ٹھ کتھ گژھِ وۄنۍ یہِ چھُ دوٚیِم رُکوع وۄنۍ اللہ تعالیٰ چھُ فرماوان وَمِنَ النَّاسِ مَن يَقُولُ آمَنَّا بِاللَّهِ وَبِالْيَوْمِ الْآخِرِ وَمَا هُمْ بِمُؤْمِنِينَ بیٚیہِ وَمِنَ النَّاسِ کیٚنٛہہ لوٗکھ ہسا چھِ مطلب کیٚنٛہہ لوٗکھ کیٚنٛہہ ہسا چھِ کیٚنٛہہ نَفر ہسا چھِ لوٗکن منٛز وَمِنَ النَّاسِ کیٚنٛہہ ہسا چھِ لوٗکن منٛز مَن يَقُولُ یُس ہسا چھُ وَنان یُس ہسا چھُ وَنان یہِ کیاہ چھُ وَنان آمَنا
اسہِ ہسا اوٚن ایٖمان کتھ پٮ۪ٹھ بِللہ، اسہِ ہسا اوٚن اللہ تعالیٰ ہس پٮ۪ٹھ ایٖمان، وبل یومل آخر بیٚیہِ ٲخرت کِس دۄہس پٮ۪ٹھ ہسا اوٚن ایٖمان، وما هم بمؤمنین، یِم ہسا چھِنہٕ اصلی منٛز ایٖمان وٲلۍ کِہیٖنۍ. ینس کوٚر اللہ تعالیٰ ہن استعمال اکھ زبردست جُملہٕ، ومن الناس، بیٚیہِ لوٗکن منٛز ہسا چھِ تِم ہسا چھِ لوٗکن منٛز، من یقول، ینس ہیٚکہِ اللہ تعالیٰ استعمال کٔرِتھ، ومن الناس الذين يقولون، ہیٚکہِ ہا نا اللہ تعالیٰ استعمال کٔرِتھ، کیازِ کہِ یہِ چھُ جُملہٕ، مطلب یُس یہِ جُملہٕ چھُ یہِ چھُ پلوٗرلس منٛز یِوان، اَتہِ ہسا چھِ کیٚنٛہہ لوٗکھ، کیٚنٛہہ نفر ہسا چھِ لوٗکن منٛز، لوٗکن منٛز ہسا چھِ کیٚنٛہہ نفر یِم ونان چھِ، من یقول، یُس لفظ من چھُ نا، من چھُ یِوان استعمال کرنہٕ أکِس خٲطرٕ، من أسۍ چھِنا سیوٚد ونان عربِکس منٛز یہِ من انت، ہوٗ آر یوٗ، تُہۍ کم چھِو، من انت، ینس چھُ اللہ تعالیٰ سُے استعمال کران، من یقول، یِم ہسا چھِ لوٗکن منٛز بِہِتھ ونان، کیاہ ونان، یقول آمنا، اسہِ ہسا اوٚن ایٖمان باللہ وبالیوم الآخر، اسہِ ہسا اوٚن ایٖمان اللہ تعالیٰ ہس پٮ۪ٹھ، بیٚیہِ اوٚن ٲخرت کِس دۄہس پٮ۪ٹھ ایٖمان. امیُک مطلب گوٚو ینس چھِ نِشاندہی گژھان کٕمن ہٕنٛز، مُنٲفقن ہٕنٛز، ینس چھِ کٕہٕنٛز نِشاندہی گژھان مُنٲفقن ہٕنٛز. مُنٲفقن کیاہ اوس رول، مےٚ ووٚن تۄہہِ پٔتمہِ لَٹہِ اگر تۄہہِ اِنٹرٛوڈَکشَن آسیو بوٗزمُت سُہ، تَتھ منٛز ٲسۍ واریاہ کیٚنٛہہ ٹایپٕس مُنٲفقن ہِنٛدۍ. مُنٲفقن منٛز ہسا چھُ آسان اکھ چیٖز، یُس لفظ چھُ نافقتُن، نِفاق چھُ اصلی درٛامُت نافقتُن منٛز، نافقتُن مطلب گوٚو یہِ چھُنہ آسان ہُہ کانٛہہ جانور، تٔمِس چھُ آسان بیاکھ زَدٕ، مطلب فار ایٚگزامپٕل اگر سُہ اَکہِ زَدٕ چھُ اَژان، بیاکھ زَدٕ چھُ آسان تٔمِس بَنومُت بیٚکہِ سایڈٕ، یِمن ہٕنٛز چھِ تِژھٕے کَتھا. یِم کیاہ چھِ کران، یِمن چھُ آسان کیاہ، مطلب اَکہِ طرفہٕ وٕچھُکھ نہ فٲیدٕ، یِم گژھن تٔتھۍ کُنُے، یَتھ کٲشِر پٲٹھۍ وَنان چھِ یَپٲرۍ ہوا تَپٲرۍ نَوا، مطلب اگر یِم یَپٲرۍ بیٚنِفِٹ وٕچھن یِم گژھن تُکنُے، یَپٲرۍ وٕچھن یہِ بیٚکہِ سایڈٕ وٕچھن بیٚنِفِٹ اَپٲری گژھن، مطلب یِم چھِنہٕ کٲنٛسہِ ہِنٛدۍ وفادار کِہیٖنۍ نہٕ، یِم یَپٲرۍ اَصٕل وٕچھن تَپٲری. یِم کیاہ ٲسۍ وَنان ییٚمہِ وِزِ مٔدیٖنَس منٛز ٲسۍ کیٚنٛہہ واریاہ مُنٲفِق ٲسۍ، تِم ٲسۍ وَنان برونٛٹھ کَنی ایٖمان والٮ۪ن نِش، یُس أسۍ پَرو اِنشاء اللہ، تِم ٲسۍ وَنان رسول پاک صلی اللہ علیہ وسلم ٲسۍ وَنان، ہے اَسہِ حظ اوٚن ایٖمان، اَسہِ حظ اوٚن ایٖمان، اَسہِ حظ اوٚن ٲخرت کِس دۄہَس پٮ۪ٹھ ایٖمان. ینس چھُ بیٚیہِ اکھ اِمپاٹَنٛٹ چیٖز یُس بہٕ اَمہِ پَتہٕ وَنہٕ تۄہہِ، یِم اللہ تعالیٰ ہن کیازِ کوٚر استعمال صرف ایٖمان، ایٖمان باللہ تہٕ بیٚیہِ ایٖمان بالآخرہ، کیازِ کہِ اَتھ پٮ۪ٹھ چھِ اکھ حِکمت. یِم کیاہ ٲسۍ وَنان، اَسہِ حظ اوٚن ایٖمان، مگر ییٚلہِ یِم واپَس ٲسۍ گژھان، یِم کیاہ ٲسۍ وَنان، ہے کیاہ بَکواس، یِم چھِ بے وقوٗف جماعت. یِم ٲسۍ وَنان کیٚنٛہہ، مطلب کیٚنٛہہ مُفسِریٖن چھِ لیٚکھان زِ یِم ٲسۍ مُہاجِر چھِنا، مُہاجِر مطلب یِمو یِم مکہ پٮ۪ٹھ ٲسۍ آمٕتۍ مدیٖنہ، تِمو کیاہ اوس کوٚرمُت، تِمو اوس اِسلامہٕ خٲطرٕ ترٛوومُت سورُے، گرٕ ترٛوومُت، پَنٕنۍ پونٛسہٕ ترٲومٕتۍ، پَنُن جاداد ترٛوومُت، پَنٕنۍ مکان ترٲومٕتۍ، سٲری تَمام چیٖز ترٲومٕتۍ. یِم ٲسۍ تِمن وَنان کیاہ، یِم ہسا چھِ بے وقوٗف. بیٚیہِ ٲسۍ یِم بیاکھ چیٖز وَنان، دے آر دِ ڈاگٕس آف مکہ، یِم چھِ مکہٕکۍ ہوٗنۍ، کیازِ کہِ یِمن ٲسۍ نہٕ گرٕ کِہینۍ. یِہنٛز ٲس یِہے رٔبِش، رسول پاک صلی اللہ علیہ وسلم کیاہ ٲسۍ وَنان، اَسہِ حظ اوٚن ایٖمان. بیٚیہِ بیاکھ چیٖز چھُ اَتھ منٛز چھُ یہِ تہِ اکھ زِ اکھ نقشہِ آمُت پھِرنہٕ زِ یِم مُنٲفِق چھِنہٕ تِمے ییٚتہِ کیٚنٛہہ، یِم مُنٲفِق چھِ آز کَل تہِ پرٛیٚزَنٛٹ، اللہ تعالیٰ بَچٲیِن اَسہِ تِمن نِش، مطلب یِم چھِ تِمن مطلب أزکٮ۪ن مُسلمانن منٛز تہِ پرٛیٚزَنٛٹ، یِم پَنٕنِس پانَس وَنان چھِ مُسلمان، یِم اِوٕن نٮ۪ماز تہِ چھِ پَران، مگر کینٛژھن چیٖزَن منٛز چھِنہٕ یِم مانان کیٚنٛہہ، کینٛژھن احکامَن منٛز چھِنہٕ یِم مانان کیٚنٛہہ، چھِ وَنان نہ ہُہ احکام گژھِ نہٕ مےٚ سیوٗٹ کیٚنٛہہ، یہِ حُکُم گژھِ نہٕ مےٚ سیوٗٹ کیٚنٛہہ، ہُہ گژھِ نہٕ سیوٗٹ کیٚنٛہہ، اِسلیے بہٕ کَرٕ نہٕ یہِ کیٚنٛہہ. یہِ بیاکھ اوس بیاکھ قٕسٕم، یِم مطلب عبدُللہ بِن اُبَے اوس، سُہ کیاہ اوس وَنان رسول پاک صلی اللہ علیہ وسلم، سُہ اوس وَنان سارنٕے، ہے بوٗزِو سا أمۍ سُنٛد، بوٗزِو سا رسول پاک صلی اللہ علیہ وسلم، یہِ ہسا چھُ ٲخری نبی. مگر ییٚلہِ سُہ واپَس اوس گژھان پَتہٕ سُہ کیاہ اوس کَران، سُہ اوس خندٕ خٲنی کَران،
نقطة چینی کران روسی پاکستر لفظن ایمن صاحب صبن ہن نقطة چینی کران تیمن مزاق اڑاوان یم کیا اس ونان مطلب یہ نسکور الفن استعمال کیا اس کی یم چھو لوکن مز بیت ومن الناس من یقولو یم چھو لوکن مز بیت ونان اس حسا اون ایمان we have already believed in we believe in what مطلب یم چھن پان ونان کی یم چھن ونان مے اون ایمان یم چھن ونان اس اون یم چھ مطلب یلی ال کلاس من چھنا گسان کی میڈم چھ ونان کی یا سر چھ ونان کی ییٚلہِ نہٕ اَسہِ پاے چھِ آسان کِہیٖنۍ أسۍ کیاہ چھِ کران پَتہٕ مطلب أسۍ تہِ چھِنا تِمنٕے سۭتۍ ایٖکو کران تِمنٕے سۭتۍ رَلاوان آواز اَسہِ چھَنہٕ آسان پَیی کینٛہہ یِم کیٛاہ وَنان أسۍ تہِ چھِ کُنہِ وِزِ چھِ کران أسۍ یہِ لِپ سٔروِس دِوان مطلب وٕٹھن ہِلاوٕنۍ یہِ تاکہِ سَر گژھِ نہٕ یہِ وٕچھُن کینٛہہ سَر گژھِ نہٕ دَپُن ہے تۄہہِ چھُو نہٕ یاد کینٛہہ یہِ چھِ تِژھٕے تہِ یِہے بٲش چھِ یِمن لُکن یِمن مُنافِقن چھِ یِہے بٲش گوٚو یِم کیاہ چھِ وٕچھان یِم ٲسۍ ساز واز کران کٕمن سۭتۍ مکہ مکہ کٮ۪ن قریشن سۭتۍ مکہ کٮ۪ن کُفارن سۭتۍ ٲسۍ یِم ساز باز کران وۄستہٕ کُس اوس وۄستہٕ اوس یِمن عبدُللہ بن اُبے رئیٖس المنافق سُہ اوس تِمن سۭتۍ گژھان ہے نسا تُہۍ وٕچھِو أسۍ چھِنہٕ یِمن سپوٹ کران کینٛہہ حالانکہِ تُہۍ وٕچھِو مےٚ سپوٹ کران أمِس ایپرنٹلی وٕچھِو تُہۍ مےٚ أمۍ سٕنٛز کتھ بوزان یا أمِس سۭتۍ پکان نہ ادروایز مطلب اِٹس دَ فیکٹ اِز آی ڈونٛٹ بِلانٛگ ٹُو ہِم دَ فیکٹ اِز آی ڈونٛٹ رِلاے آن ہِم مطلب رسول پاک صلی اللہ علیہ وسلم بہٕ چھُس نہٕ أمِس پٮ۪ٹھ بروس تھاوان کینٛہہ یہِ کٕمن اوس ونان یہِ تِمن پننٮ۪ن تہٕ بیٚیہِ قریش کٮ۪ن لُکن یہِ اوس ساز باز کران تِمن سۭتۍ یہِ اوس دُشمنن ساتھ دِوان تہٕ اللہ تعالیٰ کیٛاہ چھُ فرماوان پتہٕ ومن الناس من یقول آمنا بالله وبالیوم الاخر یعنی چھُ اکھ چیٖز اللہ تعالیٰ ہن کٔر یعنی زٕ صفت بیان یِم ہسا چھِ ونان اسہِ اوٚن ایمان اللہ تعالیٰ ہس پٮ۪ٹھ بیٚیہِ ٲخرتس پٮ۪ٹھ اصلی چیٖز کیٛاہ چھُ ایمانُک بیٛاکھ حصہٕ کیٛاہ چھُ رِسالت اَتہِ کیاہ ٲسۍ یہوٗدۍ ٲسۍ اَتہِ مطلب یِم ٲسۍ اَتہِ مٲنۍ تو تُہۍ یِم گاڈٕ چھُنہ آسان گاڈٕ اَتہِ اوس مُنٲفِقن ہُنٛد گاڈٕ بیٚیہِ اَتی گٔے زیادٕ مُنٲفِق کھڑا بیٚیہِ یِمے ٲسۍ اُکساوان باقین تہِ تُہۍ کٔرِو سا یِتھ پٲٹھۍ مُنٲفِقتٕچ روش کٔرِو تُہۍ اختیار یِمے ٲسۍ اَتہِ بٔڑۍ یِم کیاہ ٲسۍ وَنان یِم ٲسۍ تھاوان یقیٖن کَتھ پٮ۪ٹھ اگر تۄہہِ یاد آسہِ مےٚ ووٚن تۄہہِ گۄڈنٮ۪تھٕے یہوٗدٮ۪ن ہِنٛز کالٹی کیٛاہ ٲس یِم ٲسۍ یہِ اللہ تعالیٰ ہَس پٮ۪ٹھ ایٖمان اَنان یِم ٲسۍ ٲخرَتَس پٮ۪ٹھ تہِ ایٖمان اَنان مگر یِمو اوٚن نہٕ حضرت عیسیٰ علیہ صلاتُ وَسلامَس پٮ۪ٹھ ایٖمان کینٛہہ بیٚیہِ بیٚیہِ ٲسۍ یِم وَنان زِ یہِ کُس گوٚو أسۍ اَنو نہٕ خبر کۭتیٛاہ تہِ مطلب لَچھِ ؤری پیغمبر ؤسۍتَن أسۍ اَنو نہٕ أمِس پٮ۪ٹھ ایٖمان کینٛہہ أسۍ اَنو نہٕ یِمَن پٮ۪ٹھ ایٖمان کینٛہہ یہِ ٲس یِہٕنٛز خصلت بیٚیہِ ایٖمان چھُنہٕ مُکمل توٚتام کِہیٖنۍ یوٚتام نہٕ تُہۍ رِسالتَس پٮ۪ٹھ أنِو ایٖمان کِہیٖنۍ اللہ تعالیٰ چھُ فرماوان وَمَا هُم بِمُؤْمِنِین یِمن زَن آسہِ راے یِم ہسا چھِ مومِن یِم ہسا چھِ ایٖمان وٲلۍ نو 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 دے آر ناٹ مطلب یِم چھِو تُہۍ برونٛٹھ کَنۍ وَنان أسۍ ہسا چھِ ایٖمان وٲلۍ مگر اللہ تعالیٰ چھِ پاے کُس چھُ ایٖمان وول تہٕ کُس چھُنہٕ ایٖمان وول دے کین ناٹ آوُٹ سٕماٹ اللہ دے کین ناٹ ڈِسیٖو اللہ یِم ہٮ۪کن نہٕ دھوکہٕ دِتھ کینٛہہ یُس اَسہِ یِوان چھُ وۄنۍ برونٛٹھ کَنۍ تَمہِ پَتہٕ چھُ اللہ تعالیٰ فرماوان یخادعون اللہ والذین آمنوا وما یخدعون الا انفسهم وما یشعرون یخادعون اللہ یخادعون مطلب گوٚو دھوکہٕ دیُن یخادعون لفظ چھُ درٛامُت خادعہ خادعہ مطلب گوٚو دھوکہٕ دیُن چال بٲزی کَرٕنۍ مطلب اَتھ منٛز ہٮ۪کو أسۍ بیٛاکھ تہِ استعمال کٔرِتھ وعدٕ نہٕ پوٗرٕ کَرُن کینٛہہ مطلب ہر کُنہِ طرفہٕ دھوکہٕ دیُن دھوکہٕ دیُن مطلب اگر مےٚ کانٛہہ دوس آسہِ بہٕ کَرٕ حتُ الامکان کوٗشِش زِ بہٕ دِمہٕ أمِس دھوکہٕ یا تہٕ کھٮ۪مَس پونٛسہٕ یا تہٕ کَرٕ بہٕ أمۍ سٕنٛز نۄقطہٕ چیٖنی یا تہٕ کھٮ۪مہٕ بہٕ أمۍ سُنٛد مکان فار ایٚگزامپٕل آز چھِ تِتھۍ تہِ دوس آسان سو کالڈ دوس تِم چھِ وَنان زِ ہے أسۍ کَرو بِزنِس أسۍ کَرو پاٹنَرشِپ پَتہٕ ییٚلہِ بِزنِس چھُنہ عروٗجَس پٮ۪ٹھ پَکان یِم کیٛاہ چھِ وَنان نیرس وۄنۍ الگ نیر وۄنۍ الگ یہِ کیٛاہ گوٚو مطلب اَتھ منٛز چھِ کٲشِر پٲٹھۍ وَنان مازٕ یٔڑ شرٛاکھ دِنۍ مازٕ یٔڑ شرٛاکھ ترٛاوٕنۍ مطلب یِم چھِ تٔمِس نَفرَس شرٛاکھ ترٛاوُن ییٚمِس سۭتۍ یِم پاٹنَرشِپ کَران یِتھَے پٲٹھۍ یِم کیٛاہ چھِ وَنان یِم ٲسۍ مُسلمان ہِنٛدِ جماعتہِ منٛز اَژان کیٛازِ کیٛازِکہِ یِم کَرہَن اَتہِ فساد برپا
یِم کرہن اِنفارم، مطلب فار ایٚگزامپٕل اگر سُہ پاکسرولر سُنٛد چھِ کُنہِ قدمٕچ اِنفارمیشن دِوان، مطلب اسہِ ہسا چھُ حملہٕ کرُن، اسہِ ہسا چھِ سٔری کرٕنۍ، اسہِ چھُ ہُتھ جایہِ یہِ کینٛہہ پیام کرُن، اسہِ ہسا چھُ ٹریول کرُن، اسہِ چھُ کینٛہہ تہِ کرُن. یِم کیاہ ٲسۍ کران، یِم ٲسۍ دُشمنن اِنفارم کران، یِم ٲسۍ جاسوٗسی کران. یِم کیاہ یِمن کیاہ اوس باسان پتہٕ، اسہِ چھِ یِمن دھوکہٕ دِوان، اسہِ کیاہ، اسہِ چھِ یِمن دھوکہٕ دِوان. اللہ تعالیٰ چھُ ییٚنَس وَنان زِ یِمن ہسا چھُ باسان زِ یِم چھِ اللہ تعالیٰ ہس دھوکہٕ دِوان، بیٚیہِ ایمان والٮ۪ن دھوکہٕ دِوان، بیٚیہِ تِمن لوٗکن دِوان دھوکہٕ یِمو ایمان چھُ اوٚنمُت، یِمو پنُن گرٕ بار ترٛوو اللہ تعالیٰ سٕنٛدِ خٲطرٕ، یِمو پنُن سورُے عیال ترٛوو اللہ تعالیٰ سٕنٛدِ خٲطرٕ. یِم چھِ تِمن وَنان زِ یِم چھِ یِمن چھُ باسان زِ أسۍ ہسا ہٮ۪کو تِمن دھوکہٕ دِتھ. يخادعون الله وما يخدعون وما يخدعون يخادعون الله والذين آمنوا. يمن شو باسا اساس الدوخ دي من الله خلص بي ايمان والان، وما يخدعون الا انفسهم. اصلي شي حقيقه دي زي يم شي اصلي بانس بانس دوخ دي من يمن شو باسا أسۍ ہسا چھِ دھوکہٕ دِوان یِمن، أسۍ چھِ جاسوٗسی کران، أسۍ چھِ یِمن برونٛٹھ کَنہِ اکھ بُتھ ہاوان، پتہٕ ییٚلہِ پتھ چھِ ژلان أسۍ چھِ پتہٕ بیاکھ بُتھ ہاوان. مطلب تُہۍ وٕچھِو، تُہۍ کٔرِو اندازٕ، تُہۍ کٔرِو اِمیجِن زِ کانٛہہ دوس چھُو تۄہہِ، کانٛہہ نفر چھُو تۄہہِ یُس تۄہہِ پٔتھۍ مطلب برونٛٹھ کَنہِ چھُ وَنان ہے ہے انصر صٲب ژٕ چھُکھ سفرس، اوٚہ اوٚہ ژےٚ ہیوٗ انسانٕے نہ چھُنہٕ کانٛہہ، اوٚہ اَسہِ حظ مِلیو واریاہ ہیٚچھنہٕ خٲطرٕ، اَسہِ حظ گوٚو ہُہ، اَسہِ حظ گوٚو یہِ، ژےٚ حظ کوٚرُتھ اَسہِ واریاہ مدد، أسۍ حظ چھِ چٲنۍ واریاہ شُکُر گُزار، أسۍ حظ چھِ ژے فالو کران. مگر ییٚلہِ پتھ کُن چھِ گژھان تِم، تِم کیاہ چھِ کران، تِم چھِ کران غٲبت، تِم چھِ کران ژۄیہِ. کیاہ چھِ کران ژۄیہِ، ییٚمِس کِتھ پٲٹھۍ کرو أسۍ پٔتھۍ کِنۍ سٹاب، پٔتھۍ کِنۍ کِتھ پٲٹھۍ لگاوو أمِس خنجر، پٔتھۍ کِنۍ کِتھ پٲٹھۍ مارون یہِ. تِم چھِ آسان تٔتھۍ طاقہِ منٛز، تٔتھۍ منٛز وٕچھان أمِس کر، مطلب أمِس وٕچھو أسۍ أمِس کر یی ویٖک پویِنٛٹ تہٕ أمِس لگاوو أسۍ تَمی ساتہٕ. مگر اللہ تعالیٰ چھُ وَنان یِمن چھُ باسان یِم چھِ دھوکہٕ دِوان، مگر یِم چھِ پنٛنِس پانَس دھوکہٕ دِوان، یِم چھِ پنٛنِس پانَس دھوکہٕ دِوان. يخادعون الله والذين آمنوا وما يخدعون إلا أنفسهم وما يشعرون. يمن چھنہٕ پاے تہِ کِہیٖنۍ، یِمن چھنہٕ پاے لگان کِہیٖنۍ، مطلب یِمن چھنہٕ پَیی زِ یِم ہسا چھِ پَنٕنِسٕے پانَس دھوکہٕ دِوان. بیٚیہِ ییٚتٮ۪ن چھُ اکھ چیٖز، یِم کِتھ پٲٹھۍ چھِ دھوکہٕ دِوان، کیازکہِ یِمن چھُ باسان اَسہِ ہسا زیوٗن. مگر تُہۍ وٕچھِو، یِمو تہِ اِسلامَس خٕلاف کَتھ کٔر، یِمو تہِ اِسلامَس خٕلاف اِسلامَس کُفر کوٚر، یِمو تہِ رسول پاک صلی اللہ علیہ وسلمن آزار واتنٲو، تِہُنٛد اینٛڈ وٕچھو، تِہُنٛد اینٛڈ وٕچھو تُہۍ کیاہ گوٚو. ابوٗ لہب بٔڑ بارٕ ایٚگزامپٕل، تٔمِس گوٚو اکھ بٔڑ بیمٲرۍ گٔے تٔمِس، تَتھ چھِ وَنان میلیگنٹ پَسٹوٗل، سُہ کٲشِر پٲٹھۍ چھِ وَنان تَتھ یہِ دانہٕ نیرٕنۍ، تہٕ پَتہٕ تِمن دانن منٛز کیاہ گژھُن، تِمن دانن منٛز گژھُن پَس، ہر کُنہِ دانَس منٛز گژھُن پَس، میلیگنٹ پَسٹوٗل. تٔمِس گٔے سۄے بیمٲرۍ، پَتہٕ آو نہٕ تٔمِس مطلب نیٚچوٗ تہِ پوٚک نہٕ تٔمِس کانٛہہ برونٛٹھ کِہیٖنۍ نہٕ. پَتہٕ أنِکھ حبشی، أنِکھ تِمو تُل سُہ یِمن لورٮ۪ن پٮ۪ٹھ، پَتہٕ چھوٚکُکھ اَتھ ییٚمِس دۄبَس منٛز، دۄبَس منٛز چھوٚکُکھ، بیٚیہِ لَگاوِہَس پٮ۪ٹھٕ کَنہِ تاکہِ تِمن اوس پَتہٕ یہِ یہِ دوٚبراوُن، تِمو لَگاے تہٕ پَتہٕ تِمن تٔمِس کَنہِ، تٔمِس اوس مُشُک ووٚتھمُت، تٔمۍ سٕنٛز لاشہِ اوس مُشُک ووٚتھمُت. یِم بٔڑۍ بٔڑۍ یِم کُفارِ قُریش ٲسۍ، ابوٗ جہل اوس یا باقٕے ٲسۍ، تِمن کیاہ اینٛڈ درٛاو، تِم درٛایہِ ترٛاونہٕ کَتھ منٛز، جنٛگہِ بدرَس منٛز موٗدۍ تِم، تِم موٗدۍ تٔتھۍ منٛز جنٛگہِ بدرَس منٛز، تِم آیہِ لگاونہٕ تَتھ بٔڑِس پِٹَس منٛز، مطلب تَتھ بٔڑِس تَتھ کیاہ چھِ وَنان، یُس کھنان چھِنا أسۍ مطلب زٔمیٖنَس منٛز بوٚڑ بارٕ چاہ کھنان، تِم آیہِ تٔتھۍ منٛز ترٛاونہٕ. تٔمۍ عبداللہ بن اُبے کیاہ چھُ، أمِس ووٚن پَنٕنۍ نیٚچی، دوٚپنَس کیازکہِ أمۍ ووٚن اَکہِ لَٹہِ زِ اَکہِ لَٹہِ ووٚن تٔمۍ یِم ہسا یَزت دار چھِ تِم ہسا اَژَن مدیٖنہ، یِم بے عزت چھِ تِم ہسا نیرن یپٲری واپَس، تِمن ہسا دیٖزو نہٕ اَژنہٕ کِہیٖنۍ نہٕ. أمۍ سُنٛد نیٚچوٗ گوٚو أمِس خٕلاف، تٔمِس اوس ناو عبداللہ، تٔمۍ ووٚن رسول پاک صلی اللہ علیہ وسلم أمِس حظ تُل بہٕ سُہ سر قلم کَرٕ بہٕ أمِس. پَتہٕ مٔنج أمۍ معٲفی، أمۍ مٔنج معٲفی پَتہٕ رسول پاک صلی اللہ علیہ وسلم مٔنج أمۍ معٲفی،
بہٕ حظ کرنہٕ وۄنۍ أمۍ سٕنٛدۍ غرض کیاہ اوس أمِس حظ مطلب یہِ اوس وَنان زِ یِم ہسا یِم مُسلمان چھِ یِم چھِ بے عزت، یِم یہوٗد چھِ تِم چھِ یزتہٕ وٲلۍ. أمِس گوٚو سُہ بیک فایر، أمِس آو نہٕ نیٚچوٗ تہِ کانٛہہ پَتہٕ بکار کِہینۍ. ٹھیٖک چھا؟ بیٚیہِ یِمن منٛز یِم ٲسۍ پَتہٕ تۄہہِ آسیو وٕچھمُت مطلب ییٚمہِ وِزِ جنگِ خندق گوٚو، یہِ کٔمۍ سۭتۍ اوس ساز واز کران؟ یہِ اوس باقین ٹرایبن سۭتۍ ساز باز کران. اکھ اوس گۄڈٕنیتھٕے کُفارِ مکہ، یِمن سۭتۍ اوس یہِ ساز باز کران. یِم باقٕے یِم باقٕے یِم بنی قُرَیظہ ٲسۍ یا باقٕے یِم قبیلہٕ ٲسۍ اَتہِ یا بیٚیہِ مدیٖنہٕ نٮ۪بر ٲسۍ یِم قبیٖلہٕ، تِمن سۭتۍ اوس یہِ ساز باز کران. یِم باقٕے مُنافق ٲسۍ یِم ساز باز کران، یِمن ٲس پاے آسان ہے اَسہِ ہسا زیوٗن. مگر اللہ اِز دَ بیسٹ پلانر، واللہُ خیر الماکرین، اللہ تعالیٰ چھُ بوٚڑ بارٕ پلانر. تہٕ وما یخدعون الا انفسهم وما یشعرون، یِمن ہسا چھنہٕ پاے کِہیٖنۍ نہٕ. تَمہِ پتہٕ چھُ اللہ تعالیٰ فرماوان یِم کیازِ چھِ یہِ کران، اللہ تعالیٰ چھُ دِوان ریٖزن یِم کیازِ چھِ کران، یِم کیازِ چھِ مُنافِقت، یۄس یہِ مُنافِق رٔویش چھِ یِم کیازِ چھِ کران یہِ، کیازِ کہِ یِمن منٛز چھِ کیٚنٛہہ پرابلمٕز. کیاہ پرابلم چھِ یِمن؟ فی قلوبِهِم مرض، یِہنٛدٮ۪ن دِلن منٛز ہسا چھےٚ بٮ۪مٲرۍ، یِہنٛدٮ۪ن دِلن منٛز ہسا چھےٚ بٮ۪مٲرۍ. فی قلوبِهِم مرضن فزادهم الله مرضا، پتہٕ کیاہ چھُ اللہ تعالیٰ کران أتھۍ بٮ۪مارِ؟ یہِ چھُ یِمن یِہے بٮ۪مٲرۍ بڑاوان. ولهم عذاب علیم بما كانوا يكذبون، بیٚیہِ یِہنٛدی خٲطرٕ ہسا چھُ آمُت عذاب، عذابِ علیٖم. ووٚن تۄہہِ یہِ علیٖم کیاہ مطلب گوٚو؟ عذابِ علیٖم بِما کانو یکذبون، کیازِ کہِ یِم ہسا ٲسۍ اَپُز گنٛڈان. اللہ تعالیٰ ہن فرمو فی قلوبِهِم مرض، یِہنٛدٮ۪ن دِلن منٛز ہسا چھِ مرض، یِہنٛدٮ۪ن دِلن منٛز ہسا چھِ بٮ۪مٲرۍ. سۄ کۄس بٮ۪مٲرۍ چھےٚ؟ سۄ چھِ یِہے بٮ۪مٲرۍ، مُنافِقتٕچ بٮ۪مٲرۍ. اَتھ منٛز ٲسۍ سٲنۍ اسلاف واریاہ کھوژان، واریاہ تِم ٲسۍ واریاہ کھوژان اَتھ منٛز. ییٚمہِ وِزِ حضرتِ حُذیفہ رضی اللہ تعالیٰ عنہَن آو لِسٹ دِنہٕ، رسول پاک صلی اللہ علیہ وسلم کوٚر تِمن ڈِکٹیٹ اکھ لِسٹ، مُنٲفِقن ہُنٛد لِسٹ، تۄہہِ آسیو پاے. حضرتِ عمر رضی اللہ تعالیٰ عنہ چھُ تٔمِس وَنان، سُہ چھُ أمِس زارٕ پار کران زِ ژٕ وٕچھ تہٕ میون ناو ما چھُ اتھ منٛز. حضرتِ عمر رضی اللہ تعالیٰ عنہ مطلب بٔڑۍ بارٕ صحابہ، سُہ اوس وَنان کٔمِس؟ حضرت حُذیفہ رضی اللہ تعالیٰ عنہ، ژٕ وٕچھ میون میون ناو ما چھُ یِمن مُنافِقن منٛز. اللہ اکبر، کیازِ کہِ یِمن اوس آسان کیٚنٛہہ، یِم ٲسۍ کیٚنٛہہ چیٖز مانان، مُنٲفِق ٲسۍ کیٚنٛہہ چیٖز مانان، کیٚنٛہہ چیٖز ٲسۍ نہٕ مانان کِہینۍ. بیٚیہِ ٲسۍ یِمن یِم ٲسۍ ہمیشہٕ تِم اعمال کران یِم سیوٚد ہاوان زِ یِم ہسا چھِنہٕ مُسلمان کِہینۍ، یِم چھِنہٕ مومِن کیٚنٛہہ. اللہ تعالیٰ چھُ وَنان ییٚمِس تھی فی قلوبِهِم مرض، یِہنٛدٮ۪ن دِلن منٛز ہسا چھِ بٮ۪مٲرۍ، یِہے مُنافِقتٕچ بٮ۪مٲرۍ، یِہے اَپزٕچ بٮ۪مٲرۍ، یِہے جاسوٗسی ہِنٛز بٮ۪مٲرۍ، یِہے دۄنٛکھٕ دِنٕچ بٮ۪مٲرۍ، یِمن چھِ یِہے بٮ۪مٲرۍ. فزادهم الله مرضا، اللہ تعالیٰ چھُ یِہنٛدِس بٮ۪مارِ یِہنٛدٮ۪ن بٮ۪مارٮ۪ن کیاہ کران؟ بڑاوٕ دِوان، چھُ اِنکریٖز کران، بڑاوان یِہنٛدِ بٮ۪مارِ. وۄنۍ ؤنِو تُہۍ اللہ تعالیٰ کِتھ پٲٹھۍ چھُ بڑاوان یِمن؟ اللہ تعالیٰ چھُ یِمن ڈیٖل دِوان، کیازِ کہِ یِہنٛدِ خٕلاف گژھِ مُقدمہٕ مضبوٗط. اللہ تعالیٰ چھُ أمِس عبدُللہ بِن عُبَے، اللہ تعالیٰ ہیٚکہِ نہ مطلب اَتہِ آیے واریاہ موقعہٕ، اِوٕن اَکہِ لَٹہِ وَنیو حضرت عمر رضی اللہ عنہ، تِمو وَنیو رسول پاک صلی اللہ علیہ وسلم زِ یا رسول صلی اللہ علیہ وسلم، أمِس حظ کَرٕ بہٕ، یہِ حظ کَرَن بہٕ ایٚگزِکیوٗٹ، یہِ حظ کَرَن بہٕ، یہِ حظ أمِس حظ تُلہٕ بہٕ سر مطلب سر قلم کَرَن بہٕ یہِ، مےٚ دِیِو تُہۍ اِجازت. تَمہِ وِزِ مون نہٕ رسول پاک صلی اللہ علیہ وسلم کیٚنٛہہ، یہِ تَگہِ ہا نہٕ رسول رسول پاک صلی اللہ علیہ وسلم مارُن، یہِ تَگہِ ہا نہٕ مُسلمانَن مارُن آرام سان. مگر اللہ تعالیٰ اوس یَژھان زِ أمِس دِمو ڈیٖل، یِمن باقین مُنٲفِقن دِمو ڈیٖل، تاکہِ یِہُنٛد کیس بَنہِ سٹرانٛگ، یِم بَنن کَتھ خٲطرٕ، کَتھ مُستحق؟ کَتھ مُستحق بَنن یِم؟ عذابُن علیٖم. اللہ تعالیٰ چھُ تَمی یِہنٛز بٮ۪مٲرۍ کیاہ بٔڑراوان. مٲنۍتو تُہۍ یہِ چھِ تِژھٕے کَتھ، کٲنٛسہِ اگر کانٛہہ بٮ۪مٲرۍ چھےٚ گژھان، تٔمِس کیاہ چھُ دۄہ کھۄتہٕ دۄہ گژھان؟ اِنکریٖز گژھان، اِنکریٖز گژھان. اللہ تعالیٰ بَچٲیِن اَسہِ سارنٕے، اللہ تعالیٰ بَچٲیِن اَسہِ سارنٕے تِمو بٮ۪ماریو نِش، بیٚیہِ ییٚمہِ نِفاقی کہِ رٔوِش نِش بَچٲیِن اَسہِ سارنٕے.
اللہ تعالیٰ یمن یہندین بیمارین بڑھاوان کیازِ تاکہ یم گژھن یم بنن مستحق کمک ولہم عذاب علیم. عذاب مطلب گوٚو پنشمنٹ، علیم مطلب گوٚو علیم چھُ درٛامُت لفظ علم منٛز، علم مطلب گوٚو یۄس ہسا کنٹِنیو آسہِ، یۄس کانسٹنٹ آسہِ، یۄس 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 نہٕ یلہٕ ترٛاوِ کینٛہہ، یۄس بار بار روزِ أتی أتی روزِ. مطلب کینٛہہ مُفسرین چھِ دِوان مِثال زِ اگر ہسا دَنٛدٕ دود چھُ آسان واریاہَس کالَس، مطلب 10 دۄہَن 15 دۄہَن، یِتھَے پٲٹھی چھُ یہِ عذابُن علیٖم. ہُمَن خٲطرٕ کیٛاہ آو عذاب؟ یِمن کٲفرَن خٲطرٕ کیٛاہ آو عذاب؟ عذابُن عظیٖم، سُہ ہسا چھُ واریاہ ٹف عذاب، سُہ ہسا چھُ سیٖویر عذاب، سُہ ہسا چھُ خطرناک عذاب. یِمن خٲطرٕ آو سُہ عذاب دِنہٕ یُس سپیشلی چھُ یِہنٛدی خٲطرٕ، اسپیشلی اللہ تعالیٰ چھُ یِمن پٮ۪ٹھ واریاہ خطرناک عذاب دِوان. عذابُن علیٖم، یہِ ہسا یۄس اَمِچ پین آسہِ، یۄس پین فُل پنِشمنٹ آسہِ، یہِ آسہِ کانسٹنٹ، یہِ رُکہِ نہٕ کینٛہہ، یہِ روزِ یِمن برابر، یہِ پین روزِ یِمن برابر. عذابُن علیٖم کیازِ، کیازِ یہِ عذابُن علیٖم دِنہٕ؟ بِمَا کانوٗ یَکذِبوٗن، کیازِ کہِ یِم ٲسۍ اَپُز گنٛڈان کٕمَن؟ مُسلمانن پٮ۪ٹھ. یِم ٲسۍ اَپُز گنٛڈان، یِم ٲسۍ اَپُز وَنان، یِم ٲسۍ مطلب ییٚلہِ مُسلمان ہِنٛدِ جماعتہِ نِش نٮ۪بر گژھان، یِم ٲسۍ اَپُز وَنان، ہے یِم اور نہ سا گٔژھۍ نہٕ، یہِ مَسا چھِ وَنان غلط، یِم ہسا چھِ وَنان ہُہ، یِم چھِ وَنان یہِ، یِم چھِ وَنان یہِ. یِم ٲسۍ پَتہٕ اَپُز وَنان، اَپُز گنٛڈان کٕمَن خٕلاف؟ مُسلمانن خٕلاف اَپُز گنٛڈان. بیٚیہِ مُنٲفِقہٕ سٕنٛز چھےٚ ژور خصلت، تِم چھِ کَرِمَژ پانَے رسول پاک صلی اللہ علیہ وسلم بیان. گۄڈنٮ۪تھٕے رسول پاک صلی اللہ علیہ وسلم فرمو، ییٚلہِ ہسا سُہ کَتھ کَرِ سُہ ہسا وَنہِ اَپُز، ییٚمِس کیٛاہ چھُ اللہ تعالیٰ فرمان؟ بِمَا کانوٗ یَکذِبوٗن. یَکذِبوٗن چھُ آمُت پرٛزَنٛٹ فارم منٛز، یعنی یِمو ووٚن تہِ اَپُز بیٚیہِ چھِ وَنان تہِ اَپُز. یِمو ووٚن تہِ، آلرٔڈی ووٚن یِمو اَپُز پاسٹَس منٛز، بیٚیہِ وٕنکیٚنَس تہِ چھِ وَنان اَپُز. بیٚیہِ دوٚیِم خصلت کیٛاہ چھےٚ مُنٲفِقَن ہِنٛز؟ ییٚمہِ وِزِ ہسا تِم وعدٕ کَرَن تِم ہسا پھٕٹراوَن. گۄڈنِچ کیٛاہ خصلت چھےٚ؟ ییٚمہِ وِزِ تِم کَتھ کَرَن تِم ہسا وَنَن اَپُز، ٹھیٖک. دوٚیِم، ییٚمہِ وِزِ تِم وعدٕ کَرَن تِم ہسا پھٕٹراوَن وعدٕ. بیٚیہِ ترٛیِم، ییٚمہِ وِزِ تِمن نِش امانت یی تھاونہٕ، ییٚمہِ وِزِ تِمن نِش امانت یی تھاونہٕ تِم ہسا کَرن تَتھ خیانت. مٲنۍتو تُہۍ، فار ایٚگزامپٕل، مےٚ تھوٚو کٲنٛسہِ نِش 10 ساس رۄپیہِ امانت، تٔمِس دَپہٕ بہٕ ہے مےٚ حظ دِیٖزِ نَوِ رٮ۪تہٕ، بہٕ تھاوَے تانٮ۪تھ ژیٹھ. نَوِ رٮ۪تہٕ ییٚلہِ بہٕ تٔمِس نِش گژھان سُہ، یا چھُ آسان تٔمِس موبایل نمبر سُچ آف، یا چھُ آسان تٔمِس یہِ، یا چھُ سُہ پَنُن نمبر بدلاوان، یا چھُ تٔمِس سُہ پَنُن گرے بدلاوان، پَنُن روٗمٕے بدلاوان، یا چھُ سُہ بدل حربہٕ کران، تہٕ یا گوٚو تہِ بیاکھ چیٖز، سُہ چھُ وَنان مےٚ چھِ مےٚ مےٚ چھا پاے ژےٚ کر دِتِتھ مےٚ، سُہ چھُ یا بیٚہوان مےٚ کر دِتِتھ. گوٚو أمۍ کٔر خیانت. گۄڈنیُک کیاہ گوٚو؟ ییٚلہِ وَنہِ تَمہِ وِز وَنہِ اَپُز. دوٚیِم، ییٚمہِ وِزِ وعدٕ کَرِ سُہ پھٕٹراوِ، ییٚمہِ وِزِ أمِس نِش اَمانت تھاوو سُہ کَرِ خیانت. ژوٗرِم، ییٚمہِ وِزِ ہسا أمِس سۭتۍ کیٚنٛہہ لَڑٲے جگڑٕ گژھِ، فار ایٚگزامپٕل اگر کٲنٛسہِ گژھِ مےٚ سۭتۍ لَڑٲے، یا کٲنٛسہِ دۄن نفرَن گژھِ، دۄن مُسلمانَن گژھِ جگڑٕ لَڑٲے گژھِ، یُس یہِ مُنافِق ہِنٛز خصلت چھےٚ سُہ یی کیٛاہ؟ سُہ کَرِ گالی گلوچ، سُہ کَرِ بدزبٲنی. گوٚو یِم چھِ ژور پرٛامِنٮ۪نٛٹ خصلتہٕ کٔمۍ سٕنٛز؟ مُنافِقہٕ سٕنٛز. ییٚمِس تہِ یِم آسَن سُہ گژھِ پَنُن پان کَریکٹ کَرُن. اگر أسۍ لَبو پنٛنِس پانَس منٛز یِمو منٛز تہِ اگر اَکھ خصلت تہِ آسہِ، اللہ تعالیٰ بَچٲیِن اَسہِ سارنٕے، یِمَن چھِ ژۄنوٕنی خصلتو نِش. اگر وۄنۍ اِن کیس اگر أسۍ آسو مطلب وٕچھان زِ پَنُن پان ییٚلہِ أسۍ اِنٹراسپیکٹ کَرو، اَسہِ لَبو پنٛنِس پانَس منٛز کانٛہہ خصلت، أسۍ گژھو پَنُن پان کَریکٹ کَرٕنۍ تَمہِ حِساب، کیٛازِکہِ أسۍ گژھو نہٕ مُنٲفِقَن منٛز شٲمِل گژھٕنۍ کینٛہہ، اللہ تعالیٰ بَچٲیِن اَسہِ تِمَن منٛز. تہٕ اللہ تعالیٰ چھُ فرماوان بِمَا کانوٗ یَکذِبوٗن، کیٛازِکہِ یِم ہسا ٲسۍ اَپُز وَنان، یِم چھِ بیٚیہِ اَپُز وَنان کٕمَن خٕلاف؟ مومنیٖن خٕلاف. تَمہِ پَتہٕ چھُ اللہ تعالیٰ فرماوان آیت نمبر 10، وَإِذَا قِيلَ لَهُمْ لَا تُفْسِدُوا فِي الْأَرْضِ قَالُوا إِنَّمَا نَحْنُ مُصْلِحُونَ. ییٚمہِ وِزِ ہسا وَإِذَا قِيلَ لَهُمْ، ییٚمہِ وِزِ ہسا یِمن وَننہٕ چھُ یِوان قِيلَ لَهُمْ،
لا تفسدوا، ما قريب فساد، تفسدوا شو درامت لفظ فعل مز أفسد، أفسد مطلب كو فساد كارون، فساد بربا كارون، تفسدون يمي زمن بنان، يمي زمن بنو شيوان، وإذا قيل لهم لا تفسدوا ما كريو فساد، كه فساد يمش چغل خوري كران، يمش أبز غندان، يمش ساز باز كران يمن دشمنان ست، يمش انفورميشن واتنا، يمش جاسوسي كران، يمش ساري چيز كران، يمش بدغماني كران، يمش أبز پلاوان مسلمان خلاف، ينا شو منان يمن تي يمي زهسا مسلمان چي من منان كمان يمن منافقان زي، وإذا قيل لهم لا تفسدوا في كيف كان فساد يا الدنيا في الأرض يا زمين اسبر كيف تي فساد بربا كان في كيف أخ كيس لڑائي تلناون بي اسم تي تي سكيم كران زي يم اسم مهاجرن تبي أنصارن كه لڑائي تلناون مز مز يم اسم أخ مطلب چوغل خوري كران هيت شي پاي هم مهاجرن كه ونه هم كه ونه هم أنصاري أنصارين كه ونه شي پاي هم كه ونه يم ايش من لڑائی تہِ تُلناوان امہِ سۭتۍ کیاہ اوس گژھان امہِ سۭتۍ اوس ڈِسٹٔرب گژھان پیٖس اوس امہِ ساتہٕ ییٚمہِ وِزِ مطلب امنٕچ کتھ چھِ أسۍ کران امہِ سۭتۍ اوس امُن گژھان ڈِسٹٔرب تتہِ چھِ ونان یُس ییٚمہِ سۭتۍ امُن گژھِ ڈِسٹٔرب تتہِ چھِ ونان فساد فسادس چھِ واریاہ قٕسم تہِ تہِ کرو أسۍ برونٛٹھس کتھ فساد گوٚو نہٕ یُتُے یوت کینٛہہ لڑایہِ کرنہِ یا جگڑٕ کرُن فسادس چھِ واریاہ قٕسم مطلب کینٛہہ نٔو آیڈیالجی زٔمیٖنس پٮ۪ٹھ کریٹ کرٕنۍ فار ایٚگزامپٕل یُس وٕنکیٚنس آمُت چھُ یہِ ایل جی بی ٹی کیو آی اے پٕلَس بیٚیہِ تہِ ما گژھن اَتھ ایڈ بیٚیہِ تہِ مطلب یۄس یہِ وٕنکیٚنَس یہِ آیڈیالجی چھِ یہِ چھِ سۄ فساد یا سو کالڈ وِمٮ۪ن اٮ۪مپاورمٮ۪نٛٹ یا باقٕے چیٖز تہِ چھِ اَتھ منٛز یِوان تہٕ یا فیمِنِزٕم تہٕ اَتھ منٛز چھِ واریاہ چیٖز یِوان یِم ٲسۍ مگر یِم تَمہِ ساتہٕ اوس نہٕ یِمَن یہِ ایل جی بی ٹی کیو ذہنَس منٛز کینٛہہ یِمن ٲسۍ یِم چیٖز ذہنَس یِم ٲسۍ اکھ ٲسۍ لڑایہِ تُلناوان قالوا انما نحن مسلمون یِم ٲسۍ وَنان کیاہ یِم چھِ وَنان انما نحن مسلمون أسۍ ہسا چھِ یِم صلح کرن وٲلۍ أسۍ چھِ اصلاح کرن وٲلۍ أسۍ چھِنہٕ فساد برپا کرن وٲلۍ کینٛہہ أسۍ چھِ اصلاح کرن وٲلۍ مسلمون چھُ درٛامُت لفظ صلح منٛز صلح مطلب گوٚو کنیکشن یعنی أسۍ چھِ رِکنسایل کران أسۍ چھِ اکھ أکِس سۭتۍ کنیکٹ کران اکھ أکِس سۭتۍ چھِ أسۍ اصل یہِ روش اختیار کران أسۍ چھِ اکھ أکِس سۭتۍ صلح کران أسۍ چھِ اکھ أکِس سۭتۍ اصلاحٕکۍ معاملہٕ کران یِم ٲسۍ نہٕ مَٹہِ ہیٚوان کینٛہہ پتہٕ چھُ اللہ تعالیٰ فرمان الا انہم هم المفسدون ولکن لا یشعرون ییٚلہِ لفظ چھُنہ یِوان الا الا مطلب گوٚو یہِ چھُ تَمہِ ساتہٕ یِوان استعمال کرنہٕ ییٚمہِ ساتہٕ تۄہہِ آسیو ضروٗرت زِ بیٚکہِ سُنٛد توجہ ییٚمہِ ساتہٕ بیٚکہِ سُنٛد توجہ آسیو تۄہہِ ضروٗرت اَمیُک مطلب گوٚو خبردار بوٗزِو کُنہِ وِزِ چھُنہ اِمام صٲب وَنان بوٗزِو ژھۄپہٕ کٔرِو کَن تھٲیِو چھُنہ کُنہِ وِزِ استعمال کران یا کانٛہہ زیُٹھ چھُ وَنان ہے ژھۄپہٕ کٔرِو بوٗزِو گۄڈٕ یہِ کَتھ گۄڈٕ بوٗزِو یہِ کَتھ یعنی چھُ اللہ تعالیٰ سُے سیک استعمال کران الا خبردار روٗزِو بوٗزِو اِنَّهُمْ هُمُ الْمُفْسِدُونَ بَتحقیٖق تُہی ہسا چھُو یَتھ زٔمیٖنَس پٮ۪ٹھ فساد وٲلۍ یِمَے لوٗکھ ہسا چھِ فساد وٲلۍ یِمَے لوٗکھ ہسا چھِ کَرَپٹ یِمَے لوٗکھ ہسا چھِ یَتھ پٮ۪ٹھ کَرَپشَن کران یَتھ زٔمیٖنَس پٮ۪ٹھ کران کَرَپٹ یِمَے ہسا چھِ مُفسِدوٗن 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 چھُ ییٚمِس یہِ جُملہٕ یہِ جمع آمُت مطلب ینس آو نہٕ لفظ کینٛہہ فاسِدوٗن کینٛہہ یِم ہسا چھِ یِم چھِ کَرپٹ مطلب ینس آو مُفسِدوٗن یعنی یِم چھِ آلریڈی پانہٕ تہِ کَرپٹ یِم چھِ آلریڈی آلریڈی پانہٕ تہِ خراب وۄنۍ چھِ یِم کران یہِ زٔمیٖنَس تہِ خراب زٔمیٖنَس پٮ۪ٹھ تہِ چھِ یِم خرٲبی مَچاوان یِم چھِنہٕ پانٕے یوت خراب کینٛہہ یِم چھِ زٔمیٖنَس پٮ۪ٹھ تہِ خرابی کران گوٚو یِم چھِ أنٛدرٕ نیٚبر کیاہ خرٲبی کران یِم چھِ أنٛدرٕ نیٚبر فٲسِد ولکن لا یشعرون یِمن نسا چھُنہٕ اَمیُک شعوٗر کِہینۍ کیازِ چھُکھ نہٕ شعوٗر کیازِ کہِ یِم یِہندٮ۪ن یِہندٮ۪ن یِمن منٛز کیاہ چھُ یِمن منٛز چھُ مرض یِمن چھِ بٮ۪مٲرۍ کۄس مُنٲفِقتٕچ بٮ۪مٲرۍ چھِ اسلیے یِمن چھُنہٕ شعوٗر اَمیُک کینٛہہ ہے اَسہِ ہسا چھِ مطلب اَسہِ ہسا چھُ مُفسِد یِوان قرار دِنہٕ نو نو دے ڈونٛٹ ہیو این آیوٹا آف اِٹ مطلب یِمن چھنہٕ پَیی أسۍ کوٚت چھِ وٲتۍ تَمہِ پَتہٕ چھُ اللہ تعالیٰ فرماوان
وإذا قيل لهم آمنوا كما يم سات حسن يمن ونانش ونش يمن وإذا قيل لهم يم يمن ونش يمن زي إيمان أنيو آمنوا وإذا قيل لهم آمنوا إيمان أنيو كما آمن الناس يثبت لوكو أون يثبت لوكو مز لوكو أون إيمان تثبتي أنيو تهتي إيمان وإذا قيل لهم آمنوا يبيهم ساتي من بان شيوان زي توي أني الإيمان كما عامن الناس كما عامن الناس بي تثيبر أني الإيمان يثبر لوكو أون إيمان كمو لوكو يمشن كراين ناس مهاجرين هنس قاتك يمشن كراين ناس أنصاري هنس قاتك كيف يشو مدني سورة يقول تاتي نازل تاتي كسو أس سعد بن عبادة سعد بن معاذ رضي الله تعالى عنهم أبو هريرة رضي الله تعالى عنهم أبو أيوب أنصاري رضي الله تعالى عنه يم كاش ونان مطلب مؤمنين شبنان يمن يمن منافقان زي تو كاش ون إيمان أنان جيت بيت باكيو لوكو ون إيمان باكيو لوكو بيت يمو باكيو أنصار ون إيمان سعد بن معاذ أو سعد أحك مطلب باريا رسوك تا باريا influential نفر أو سعد تو زبردست بي سوغو جنگي خندق اسمه شهيد تمس سو تات مزي شهيد تمس گه واريا سو واريا انجرد تو تم پت گو شهيد تم قرب تدنس دعا يا بري تعالى متهيز زند اگر ام پت چ اس مك ي قريش سيت لاڈون بي اگر نا اس قريش سيت لاڈون چو تل كرز مي شهيد سو پت شهيد سو واريا جسوار سو واريا زبردست صحابي بي تمس متعلق چھ یہ یوان ماننہ زِ تمس ہسا مطلب 7 ساس یم فرشت چھ تمو ہسا پور تم تم سن جناز فکر امیجن مطلب اگر فرشت پرن کانس سن جناز سو کچا بڑ سعادت چھ سو کچا بڑ مطلب کامیابی چھ مطلب پان بذات خود یہ فرشت پرن جناز ام خود بڑ سعادت کیا آس ام خود بڑ برکت کیا آس يا بياك شو اسمان حضرت حنزلة رضي الله عنه تم سو سكالي خاندر قومت تم سو سكالي نكاح قومت وكيه دو برونتي اوز تم سو نكاح قومت تسو اسمان جنگ اسمز سو شهيد تم سو كمو دید قسل تم سو دید قسل فرشتو ام خود بڑ سعادت كيه چه فرشتو اسم پانه بس 7 ساس فرشت حضرت سعد بن معاذ رضي الله عنه يه جنازة بارين الله أكبر يميز من مانا شيوان وإذا قيل لهم آمنوا كما آمن الناس يثبت باكي لوكون إيمان يمكيش وانا قالوا يمشي وانا أنؤمن كما آمن السفهاء كأس أش أنؤمن كأس أش أنو إيمان كما آمن السفهاء يثبت يمو سفهاء أون إيمان سفحة مطلب غير بيوقف اس انو ايمان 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 يمو بيوقف نيش يتيم بيوقف چه يم سفحة چه اس انو يهين پر ايمان اس کر وپن پانس پانس نقصان يهين پر هي كيا مطلب مطلب تا كيا شو اس سمجھ مي كيا سمجھا ہے اپنے ہم نے آپ کو مطلب آپ نے كيا سمجھا مجھے ہمیں كيا سمجھا ہے اس انو يمن بيوقف نين پر ايمان يمن اس وانا بيوقف کمان مس فنان مهاجرن بيوقوف كازي تم كازي از بيوقوف كازي تم اوترو اسلام خاطر اخلاص خاطر خاطر تر تم سور تم کور پن پنس پانس نقصان حضرت ابو بکر صدیق رضی اللہ عنہ تہنز لائف اس اصل مقاصد مس مگر تم کیا کور اوترو سور حضرت عثمان رضی اللہ عنہ تم اس تجارت و تم اس تجارت کران تم اوترو سور بیٚیہِ تَمہِ پَتہٕ ییٚلہِ أسۍ وۄنۍ اَنصارِیَن ہُنٛد یہِ نقشہِ چھِ وٕچھان تِمو کیٛاہ کوٚر تِمو کیٛاہ کٔر تِمو کٔرۍ 50% تِمو ییٚمہِ وِزِ مُہاجِر آیہِ تِمو دوٚپ یِمَن یِمنٕے مُہاجِرَن زِ أسۍ ہَسا کَرو پَنُن پان سورُے شِیر یہِ اَسہِ چھُ اگر أسۍ زٕ آسَن أسۍ دِمو تۄہہِ تِمو کوٚر پَنُن پان سورُے شِیر مطلب ییٚمِس مکان ٲسۍ تِمو دوٚپ أمِس ہے أسۍ ہَسا بیٚہموے بۄنہٕ کَنۍ ژٕ بیٚہکھ ہیٚرِ کَنۍ یا أسۍ بیٚہمو ہیٚرِ کَنۍ ژٕ بیٚہکھ بۄنہٕ کَنۍ یا اگر مےٚ زٕ مکان ٲسۍ مےٚ دیُت اَکھ مکان کٔمِس أمۍ سٕے مُہاجرَس
تتہ کیٛاہ گوٚو پتہٕ اخوت گوٚو قٲیم، بایی چار گوٚو قٲیم. تمہِ پتہٕ ییٚمِس زٕ وایف ٲسۍ آسان سُہ اوس دِوان اکھ وایف بیٚیِس، سُہ اوس دِوان تٔمِس طلاق تہٕ سُہ اوس دپان تٔمِس ہے یہِ ہسا گٔے ژےٚ، ژٕ کر سا أمِس سۭتۍ نِکاح. تِمو تھوٚو پنُن پان سورُے برونٛٹھ کَنہِ رسول پاک صلی اللہ علیہ وسلم برونٛٹھ کَنہِ، پنُن مال تِہنٛدٮ۪ن باے مُبارکن برونٛٹھ کَنہِ، ایوری تھِنٛگ مطلب سورُے کیٚنٛہہ کوٚر تِمو صرف کَتھ منٛز، یَتھ پٮ۪ٹھ ایمانس پٮ۪ٹھ، یَتھ اسلامس پٮ۪ٹھ. یِتُے یوت نہٕ کیٚنٛہہ، ییٚمہِ وِزِ جنٛگ ٲسۍ گژھان جنٛگہِ بدر، سُہ کَتہِ گوٚو؟ سُہ گوٚو مدیٖنہٕ پٮ۪ٹھ. جنٛگہِ احد، جنٛگہِ خندق، یِم کَتہِ پٮ۪ٹھ گٔے؟ یِم ٲسۍ وَنان ہے یِم کٕم بے وقوٗفا چھِ، یِم چھِ وَنان اَسہِ تہِ أسۍ اَنو ایمان، اَسہِ چھُ پَتہٕ پَنُن یہِ یِم نۄقصان کَرُن پَنٕنِس پانَس، اَسہِ چھِ یِم قۄربٲنی دِنہِ پَتہٕ، اَسہِ چھِ گَرٕچ قۄربٲنی دِنۍ، اَسہِ چھِ مالٕچ قۄربٲنی دِنۍ، اَسہِ چھِ پَنٕنۍ پانٕچ پَنٕنہِ پانٕچ قۄربٲنی دِنۍ. ہے نو نو نو، وی وِل ناٹ ڈوٗ اِٹ. یہِ ہسا چھِ گٔے، یہِ گٔے بیوقوٗفی ہِنٛز کٲم. مطلب یِم صحاب صٲب ٲسۍ تِمو کوٚر، تِمو دِژ قۄربٲنی، تِمو دِژ بٔڑ بارٕ قۄربٲنی، پَنٕنہِ پانٕچ قۄربٲنی، نفسٕچ قۄربٲنی، مالٕچ قۄربٲنی، پَنٕنہِ جایدادٕچ قۄربٲنی، پَنٕنہِ تِجارتٕچ قۄربٲنی. مطلب یِم ٲسۍ پَتہٕ تِمنٕے وَنان زِ یِم چھِ بٔلۍ بیوقوٗف، یِمن کیاہ چھِ، یِمن چھَنہٕ کِہیٖنۍ پاے. مگر اللہ تعالیٰ چھُ فرمومُت پَتہٕ الا انہم هم الصفحاء، خبردار، یِہے یہِ سا بیاکھ بیٚیہِ یِہے سیگ الا، خبردار بوٗزِو، انہم هم الصفحاء، یِمے ہسا چھِ بیوقوٗف. یِم یِمن چھِنا یِم مُنٲفِق چھِ وَنان یِمن ہے، ییٚمِس سعد بن معاذ رضی اللہ تعالیٰ چھِ وَنان بیوقوٗف، حضرت ابو بکر صدیق رضی اللہ تعالیٰ چھِ وَنان بیوقوٗف، یا باقین صحابن چھِ وَنان بیوقوٗف، اصلی منٛز چھِ یِمے بٔڑۍ بارٕ بیوقوٗف، یِمے چھِ بٔڑۍ بارٕ بیوقوٗف. الا انہم هم الصفحاء، یِمے ہسا چھِ صفحاء، یِمے ہسا چھِ بیوقوٗف، یِمے ہسا چھِ نامُراد. ولکن لا یعلمون، یِمن ہسا چھنہٕ پَیی، یہِ لوگ نہیں جانتے. یِم چھِ وَنان زِ ہے اَسہِ ہسا تھوٚو پَنُن پان مال جمع، اَسہِ ہسا تھوٚو پَنُن پان سیف، اَسہِ ہسا دیُت دۄہ رسول پاک صلی اللہ علیہ وسلم جنگہِ عہدس منٛز، اَسہِ ہسا آیہِ واپَس، اینڈ وی آر سَکسیسفُل. نو نو نو، یِمے ہسا چھِ بیوقوٗف، یِم چھِ رحمت نِش ژَلان. یِمن چھِ پَے یہِ جاداد ما وَسہِ اَسہِ قبرِ منٛز بۄن، أسۍ ما ترٛاوو یہِ، مطلب اِوٕن اِوٕن ناٹ دِس ناٹ دِس کٕلاتھ وِل کیری اِن آر گریوز گریوز. مطلب یہِ یُس اَسہِ پۄشاک چھُنا لٲگِتھ، یہِ تہِ کَرو نہٕ أسۍ یَتھ پٮ۪ٹھ، مطلب پَنٕنٮ۪ن قبرَن منٛز کَرو نہٕ أسۍ یہِ تہِ، مطلب یہِ تہِ چھَکو أسۍ أتی، یہِ تہِ گژھِ نہٕ اَسہِ سۭتۍ کِہیٖنۍ. پَتہٕ چھَنہٕ وۄنۍ کَتھٕے، أسۍ چھِ بٔنٛگلہٕ، اَسہِ چھِ یِم مال، اَسہِ چھُ بینٛک بیلَنس، اَسہِ چھُ گاڑِ، اَسہِ چھِ سکوٗٹر، اَسہِ چھِ بَڑِ بَڑِ بایکہٕ، أسۍ والو تِم یَتھ منٛز. یِمن ٲس پاے تی، اَسہِ ہسا چھُ یہِ سۄن چھُ، یُس جاداد چھُ، یہِ ہسا روزِ قٲیِم، اَسہِ ہسا والو یہِ پَنٕنہِ یَتھ منٛز کَپرِ. نو نو نو، یہِ چھُ سورُے والُن ییٚتی. تور کیاہ گژھِ؟ تور گژھن چٲنۍ اعمال، چٲنۍ اعمال گژھن تور، بیٚیہِ نہٕ کِہینۍ، نَتھِنٛگ ایلٕز. تَتِچ کَرَنسی کیاہ چھےٚ؟ ٲخرَتٕچ کَرَنسی کیاہ چھِ؟ ٲخرَتٕچ کَرَنسی چھےٚ نامے اعمال. تَتی تٔتھۍ پٮ۪ٹھ یہِ فٲصلہٕ کَرُن، اگر آپ نے کسی سے غلط کیا ہوگا تو آپ کے نامے اعمال میں سے اس سے کمپنسیشن کمپنسیٹ کیا جائے گا. تَتہِ چھِ سۄے کَرَنسی، نامے اعمال چھِ اَتہِ کَرَنسی، تَتہِ چھِنہٕ بیٚیہِ بینٛک بیلَنس چھِنہٕ تَتہِ کَرَنسی کینٛہہ. اَسہِ ٲسۍ تَن ییٚتہِ خبر کۭتیٛاہ کَرور تہِ، دیٹ وِل ناٹ ؤرٕک دیر، تَتہِ گژھِ نہٕ یہِ کِہیٖنۍ. تہٕ اسی لیے آز کَرو أسۍ ییٚتی اینٛڈ. اگر کٲنٛسہِ کانٛہہ سوال آسہِ، آز کٔرۍ أسۍ لگ بگ 13 آیتہٕ کٔرۍ أسۍ کَمپٕلیٖٹ الحمدُاللہ، تہٕ نَوِ آتھوارِ پَکو أسۍ اَمہِ برونٛٹھ اِنشاء اللہ. اَتھ منٛز چھُ واریاہ یہِ نشہِ ایٖمٲنی سیٖرتٕچ تعمیٖر گژھان، بیٚیہِ اللہ تعالیٰ چھُ جِنجوڑان مُسلمانَن تہِ، جِنابو خبردار روٗزِو، یِم مُنافِق خصلہٕ چھےٚ، خصلتہٕ چھےٚ، تِمن نِش روٗزِو دوٗر. تہٕ أسۍ پَرو اَمہِ پَتہٕ برونٛٹھ اِنشاء اللہ، تہٕ اللہ تعالیٰ کِتھ پٲٹھۍ چھُ کَران پیورِفاے ایٖمان والٮ۪ن، بیٚیہِ ہُمَن کِتھ پٲٹھۍ چھُ الگ کَران. تہٕ أتھۍ سۭتی کَرٕ بہٕ یہِ أزیُک پرٛوگرام اینٛڈ. اگر تۄہہِ سوال آسَن کینٛہہ تُہۍ ہیٚکِو ؤنِتھ، اگر نہٕ تہٕ یا اگر کینٛہہ کامٮ۪نٛٹ آسَن یا کینٛہہ فیٖڈبیک آسہِ تُہۍ ہیٚکِو مےٚ ؤنِتھ اِنشاء اللہ. جزاکم اللہ خیرًا کثیرًا، سبحانك اللهم وبحمدك، نشهد ان لا اله الا انت، نستغفرك ونتوب اليك.